أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم: ووصينا الإنسان بوالديه، حملته أمه وهنا على وهن وفصاله في عامين، أن اشكر لي ولوالديك إلي المصير. وقال النبي صلى الله عليه وسلم: يبعث كل عبد على ما مات عليه. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا ودعاءنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دلبر تہٕ دلدار محمد، چشمن ہُنٛد شہجار محمد، دلبر تہٕ دلدار محمد، چشمن ہُنٛد شہجار محمد۔ عرش کہِ آگن کوٚر مبعوث، عرش کہِ آگن کوٚر مبعوث، کُلِ عالمُک سردار محمد، کُلِ عالمُک سردار محمد۔ سیٚکہِ صحراون بنہِ زنجیرن منٛز۔ سیٚکہِ صحراون بنجرن منٛز پھٔلراوان گُلزار محمد، پھٔلراوان گُلزار محمد۔ یتھ نارس کُن دوران لوٗکھ، یتھ نارس کُن دوران لوٗکھ، ژھٮ۪وراوان سُہ نار محمد، ژھٮ۪وراوان سُہ نار محمد۔ مانن والٮ۪ن ہیٚچھناوان ہمدردی ایثار محمد۔ لیکھِتھ سورُے مگر کُنہِ ما پوٚر، لیکھِتھ سورُے مگر کُنہِ ما پوٚر، کٲنٛسہِ دِوان آزار محمد، کٲنٛسہِ دِوان آزار محمد۔ چشمن ہُنٛد شہجار محمد، دلبر تہٕ دلدار محمد۔ صلی اللہ علیہ وسلم۔ واجب الاحترام الاستاذ جناب پروفیسر غلام محمد بٹ المدنی حفظہ اللہ، برادرم ڈاکٹر صاحب، سامعین و سامعات، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، بزرگی تہٕ برتری سان درود و رحمت، درود و عظمت، درود و برکات پیغمبر آخر الزمان صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ اقدس و اطہرس۔ اکہِ طرفہٕ چھُ ماہِ رمضان المبارک، ییٚمہِ کیو لحظات و لمحاتو مٔنٛزۍ مسلمان چھِ پنٕنۍ لیل و نہار بسر کران۔ مسلمان چھِ تلاوت کلام الہیس اندر مشغول۔ مسلمان چھِ قیام اللیلس اندر پنٕنۍ لحظات گُزاران۔ مسلمان چھِ صدقہٕ و خیرات کرنس اندر سٮ۪ٹھاہ ایثار تہٕ جذبہٕ دِوان پیش کٔرِتھ۔ مسلمان چھِ نوافلن ہٕنٛز کثرت دِوان پیش کٔرِتھ۔ بیٚیہِ طرفہٕ چھِ بعد نمازِ عصر جامع اہل الحدیث زامہٕ کٔدلس اندر وٕنکیٚنس جمعیت اہل الحدیث جموں کشمیر کہِ اہتمام اکھ دینی اجتماع منعقد سپدان۔ یہِ چھِ خیرٕچ علامت۔ اللہ تعالیٰ کٔرِن یتھ جماعتس پننیو فیوض و برکاتو سۭتۍ مالا مال۔ آمین۔ شخصا آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابن خزیمہ، ابن حبان کہِ حوالہٕ، صحیح الترغیب کہِ حوالہٕ، راوی چھُ عمرو بن مرہ الجہنی رضی اللہ تعالیٰ عنہ۔ فرماوان، أسۍ ٲسۍ مجلس اندر، شخصا آو، جاء رجل إلى النبي صلى الله عليه وسلم۔ أتھۍ اندر آو اکھ شخص اکھ، یِہوٚے گوٚو عرض کران، فقال يا رسول الله صلى الله عليه وسلم، اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، أرأيت إن شهدت أن لا إله إلا الله وأنك رسول الله۔ مےٚ دِیِو حض سوالس جواب، مےٚ ؤنِو حض تُہُنٛد کیٛاہ چھُ وَنُن؟ أرأيت إن شهدت أن لا إله إلا الله، ہرگاہ بہٕ گوٲہی، ہرگاہ بہٕ ییٚمہِ چیٖزٕ ہُنٛد اقرار کرٕ، زبٲنۍ، دِل، اعضاہو سۭتۍ دِمہٕ امیُک بیِن ثبوت۔ بہٕ وَنہٕ، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ جل جلالہ جل شانہ۔ مسلمانو، یہِ شہادت چھَنہٕ چٲنۍ تہٕ میٲنۍ، یہِ شہادت چھِ تٔمِس صاحبہٕ سٕنٛز، یِہٕنٛز شہادت پختہٕ ٲس آسان، پوٚز ٲس آسان، اور اتھ بارس منٛز یِم تہِ تِمن مشکلات تہٕ مسٲیل ٲسۍ یِوان، تِم ٲسۍ سورُے کران صبر و برداشت۔ علماء چھِ لیکھان، یہِ شہادت دِنس منٛز چھِ ترٛیٚیہِ قٕسمٕکۍ لوٗکھ۔ بٹ صٲبن آسہِ تۄہہِ یِم سٲری، ڈاکٹر صٲبن آسہِ تۄہہِ سٲری، یِم ییٚتہِ آز خطبہ چھِ، یِم نُکات آسن تِمو سٲری بیان کٔرمٕتۍ، بہٕ پاو یادٕے۔ کیازِ قرآن چھُ ونان، "وذکر فإن الذکری تنفع المؤمنین۔" نصیحت گژھِ کرٕنۍ، نصیحت چھِ واتناوان با ایمانن فٲیدٕ۔ بیٚیہِ چھِ عربی یس اندر ونان، "اذا تکرر تقرر"، ییٚلہِ بار بار کانٛہہ کتھ چھِ یِوان رِپیٖٹ کرنہٕ، اعادٕ کرنہٕ، سۄ کتھ چھِ لبان دِلس منٛز قرار۔ لہذا اگر تۄہہِ یہِ بوٗزمُت تہِ آسہِ، مگر امہِ سۭتۍ میلہِ تۄہہِ جلا انشاءاللہ۔ علماء دپان، یہِ شہادت دِنس منٛز چھِ ترٛیٚیہِ قٕسمٕکۍ لوٗکھ۔ کیٛاہ شہادت؟ لا الہ الا اللہ۔ اکھ گوٚو ییٚمِس امیُک فہم تہِ حٲصِل، یُس اَمِکۍ تقاضا جات تہِ پوٗرٕ کرن وول، یُس اَمیُک معنی تہِ زانن، فہم تہِ حٲصِل، اَمِکۍ تقاضہٕ تہِ کرن پوٗرٕ، اَمیُک مفہوم تہٕ معنی تہِ تٔمِس راسخ۔ یِمے گٔے پختہٕ، یِم لا الہ الا اللہ شہادت چھِ۔ دوٚیِم، سُہ چھُ پران، مگر معنی تہٕ مفہوم چھُنہٕ تس معلوم۔ تٔمِس چھُنہٕ لا الہ الا اللہ پرنُک فہم حٲصِل، یہِ گوٚو کمزور۔ کیازِ؟ یہِ شہادت چھِ دُنیاہس منٛز ساروی کھۄتہٕ عظیٖم شہادت۔ اور شہادت چھِ تیٚلہِ معتبر ییٚلہِ تمیُک علم آسہِ۔ کیٛاہ آسہِ؟ علم۔ اگر علمہٕ بغٲر دی کانٛہہ شہادت، سۄ شہادت چھَنہٕ اعتبار تھاوان۔ یہِ چھُ پران لا الہ الا اللہ، مگر امیُک معنی تہٕ مفہوم تہٕ فہم چھُس نہٕ حٲصِل کینٛہہ۔ یہِ گوٚو دوٚیِم، یہِ گوٚو کمزور۔ ترٛیٚیِم، سُہ چھُ شہادت دِوان، مگر یِم اَمِکۍ تقاضا جات چھِ، تِم چھِنہٕ پوٗرٕ کران، بلکہِ چھُ اَتھ منٲفی کران پنُن کردار۔ لا الہ الا اللہ پرنس منٛز چھِ زٕ ارکان۔ کٔژ ارکان؟ اکھ گوٚو نفی، بیٚیہِ کیٛاہ گوٚو؟ اثبات۔ تُہۍ چھِو زانن وٲلۍ، تُہۍ تھٲیِو یِم نُکات یاد۔ نفی گوٚو، بہٕ چھُس کران انکار، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق الا اللہ۔ اثبات گوٚو، بہٕ چھُس کران اقرار، اگر چھُ کانٛہہ معبوٗدِ برحق، سُہ چھُ ذاتِ پاکِ حضرت اللہ۔ وۄنۍ چھُس بہٕ اعلان کران، ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین، لا شریک لہ و بذلک امرت و انا من المسلمین۔ یہِ چھُ پران، مگر یہِ چھُ شرکوت تہِ کران با حضرت اللہ۔ أمۍ سُنٛد یہِ پرُن چھُنہٕ کانٛہہ وزن تھاوان رب العالمین سٕنٛدِ دربار۔ کیازِ؟ أمِس چھُ گۄڈَے آمُت وننہٕ، ژےٚ چھُے کرُن باقین انکار، ژےٚ چھُے ہمیشہِ کرُن اقرار، معبوٗدِ برحق چھُ بس ذاتِ پاکِ حضرت اللہ جل شانہ۔ وۄنۍ یۄس تہِ مےٚ عبادت چھِ، مٲلی ٲسۍتن، قولی ٲسۍتن، بدنی ٲسۍتن، یا یِہُنٛد مرکب ٲسۍتن، یہِ کٔمۍ سٕنٛدِ خٲطرٕ چھِ؟ برائے رضائے حضرت اللہ جل جلالہ جل شانہ۔ یہِ چھُ یِوان صاحب أرأيت إن شهدت أن لا إله إلا الله۔ بہٕ حض دِمہٕ پوٚز گوٲہی۔ اَمہِ پتہٕ آسہِ نہٕ اللہ تعالیٰ سۭتۍ شرکُک، اَمہِ پتہٕ آسہِ نہٕ اللہ تعالیٰ سٕنٛدٮ۪ن حقوٗقن منٛز بیٚیہِ کانٛہہ شریٖک۔ بہٕ دِمہٕ یِہوٚے گوٲہی۔ بیٚیہِ دِمہٕ گوٲہی، وأنك رسول الله۔ تُہۍ چھِو اللہ تعالیٰ سٕنٛدۍ برگزیدٕ پیغمبر صلی اللہ علیہ وسلم۔ یہِ گٔے گۄڈٕنِچ گوٲہی۔ دوٚیِم، وصليت الخمس، بیٚیہِ پرٕ بہٕ برابر تا حیات پانٛژھ وقت۔ رمضانس منٛزٕے یوت چھےٚ نماز پرٕنۍ کِنہٕ ہمیشہِ؟ أسۍ کر پران؟ رمضانس منٛز۔ مگر نہ، یہِ چھُ ونان، وصليت الخمس، بہٕ پرٕ ہمیشہِ پانٛژھ وقت نماز۔ کوٚتتھ تام؟ واعبد ربك حتى يأتيك اليقين۔ اتہِ چھُ آیت، صل قائما فإن لم تستطع فقاعدا فإن لم تستطع فعلى جنب۔ مسلمانو، نماز چھِ اصلی پرٕنۍ کھڑا۔ قیام چھُ ارکانِ نمازو منٛز۔ قیام کیٛاہ چھُ؟ ارکانِ نمازو منٛز۔ مگر یہِ چھِ سۄ عبادت۔ مےٚ کُن تھٲیزیو تُہۍ پوٗرٕ خیال۔ اگر بٮ۪مار آسہِ کانٛہہ، أمِس چھا روزٕ؟ یُس حض دٲیمی بٮ۪مار آسہِ، أمِس کیٛاہ چھُ وَنُن؟ اگر ژٕ بٮ۪مار چھُکھ، چانہِ خٲطرٕ چھُ رُخصت، چانہِ خٲطرٕ چھِ، مگر نماز چھِ سۄ عمل، وننہٕ چھِ یِوان، فَإِن لَمْ تَسْتَطِعْ فَقَاعِدًا۔ نماز چھِ سۄ عمل، اگر نہٕ کھڑا چھُے طاقت، پتھر بِہِتھ پَر، مگر معاف چھُے نہٕ۔ اگر نہٕ پتھر بِہِتھ پرنُک تہِ چھُے طاقت، لرِ پر، مگر معاف چھُے نہٕ کینٛہہ۔ اگر نہٕ لرِ پرنُک تہِ چھُے طاقت، اشارو پر، مگر معاف چھُے نہٕ کینٛہہ۔ یہِ چھُ ونان، وصلیت الخمس، بہٕ پرٕ برابر تا حیات پانٛژھ وقت نماز۔ کٔژ چیٖز گٔے؟ زٕ چیٖز۔ تُہۍ تھٲیِو یاد۔ نِندٕر وِندٕر ما کھٔژ؟ نہ، تھوڑا چھُ روزُن بیدار۔ نِندٕر گٔژھ کھسٕنۍ ونن والٮ۪ن، یِمن زٕ زٕ ترٛےٚ ترٛےٚ پروگرام۔ تھکان چھِ أسۍ زیادٕ۔ مگر تُہۍ گٔژھِو روزٕنۍ بیدار۔ کٔشیٖر چھِ شۄنٛگنٕے زیادٕ ماہِ رمضانس۔ ؤریَس تہِ چھِ أسۍ نِندرٕے کران زیادٕ۔ أڑہن سٲیِکھ تہٕ أڑہن شۄنٛگۍ پانہٕ تہِ۔ أڑہن سٲیِکھ أسۍ، أڑہن شۄنٛگۍ۔ یُس قوم نہٕ قرآنس نِش بیدار روزِ، تٔمِس میلہِ نہٕ قرآنِ مجیدُک نوٗر۔ یاد گژھِ تھاوُن۔ قرآن چھَنہٕ شۄنٛگن والٮ۪ن ہٕنٛز کِتاب، دیٖن چھُ بیدار اِنسانن ہُنٛد دیٖن۔ اَتہِ چھُ وننہٕ آمُت، یا ایھا المدثر، قم فانذر وربک فکبر۔ تۄہہِ چھُ کھڑا گژھُن، تۄہہِ چھُنہٕ شۄنٛگُن۔ وۄنۍ چھُ شۄنٛگنس کم تۄہہِ ٹایم۔ قم اللیل الا نصفه او انقص منه قلیلا او زد علیه ورتل القرآن ترتیلا۔ اس لیے چھُ بیدار روزُن میانیو عزیزو۔ یہِ چھُ ونان، وصلیت الخمس، بہٕ پرٕ برابر پانٛژھ وقت نماز۔ کٔژ چیٖز گٔے؟ زٕ چیٖز۔ گۄڈٕنیُک چیٖز کوٚروٕ تۄہہِ یاد، سُہ کیٛاہ گوٚو؟ ان شہدت ان لا الہ الا اللہ وانک رسول اللہ وصلیت الخمس وادیت زکاة مالی۔ ترٛیٚیِم چیٖز، مےٚ پیٚیہِ نہٕ جمعیتس ونُن کینٛہہ، حلقس ونُن کینٛہہ۔ وادیت زکاة مالی۔ بہٕ آسہٕ وُہٕرۍ کران پانے حساب۔ بہٕ آسہٕ نہٕ مالُک زکوٰۃ کھٮ۪وان، بہٕ آسہٕ دِوان زکوٰۃ برابر۔ أسۍ چھا دِوان کٔشیٖرِ ہٕنٛز؟ بہٕ تہِ تہٕ تُہۍ تہِ۔ أسۍ تہِ چھِنا وۄنۍ ییٚمے جماعتٕکۍ فرد روٗدمٕتۍ، الحمدللہ، بچپن پٮ۪ٹھ۔ مےٚ گٔے 29 ؤری، 48 ؤری مٲنٛزِ منٛز جمعیتس سۭتۍ، الحمدللہ، وۄتھان تہٕ بیٚہان بحیثیت شورا ممبر۔ کوٗتاہ؟ 29 ؤری ووت۔ یوت مےٚ تہِ جماعتٕکۍ اَپ ڈاوُن وٕچھان، بیٚیہِ ییٚمہِ خٲطرٕ پھیران۔ مےٚ چھِ پتہ زکوٰۃ کوٗتاہ چھُ کٔشیٖرِ ہُنٛد مُسلمان۔ أمِس اگر لچھ واتہِ، یہِ کوٗتاہ چھُ دِوان؟ یہِ چھُنہٕ عام حلقہٕ کینٛہہ، یہِ چھُ زامُت۔ ییٚتہِ چھِ تِم شخصیات وۄژھمٕژ، یِمن اندر کینٛہہ چھِ عالمِ برزخس اندر وٕنکیٚنس۔ یِمن منٛز مےٚ یاد چھُ پٮ۪وان پروفیسر محمد رمضان رحمت اللہ، لرِ لرِ کٔرِنس جنت۔ یتھ چھُ وُنہِ تہِ وننہٕ، یہِ گٔے جبار صٲبٕنۍ مسجد، وٕنکیٚس چھِ تِم کمزور، رۄب کٔرِنس صحتِ کٲمل۔ ییٚتہِ چھِ 10.5 ؤرین روٗدمٕتۍ ییٚمہِ حلقٕکۍ صدر محترم پروفیسر غلام محمد بٹ المدنی حفظہ اللہ۔ یِم چھِ روٗدمٕتۍ صدرٕے یوت کینٛہہ، یِم چھِ جنرل سیکرٹری تہِ روٗدمٕتۍ، یِم چھِ باقٕے عہدن پٮ۪ٹھ روٗدمٕتۍ۔ لہذا یہِ چھُ حساس ایریا۔ ییٚتہِ گژھِ نہٕ قوم آسُن کمزور، ییٚتہِ گژھِ آسُن بیدار۔ مگر یہِ چھُنہٕ زیبا کینٛہہ، أسۍ آسو ژورِ وٕہٕرۍ کران اجتماع، ترٛیٚیہِ وٕہٕرۍ کران اجتماع۔ ییٚتہِ گوٚژھ آسُن ہفتہٕ وار اجتماع۔ گوٚژھا آسُن کِنہٕ نہ؟ نہ، زورے پہن ؤنِو۔ ہفتہٕ وارا کِنہٕ ترٛیٚیہِ وٕہٕرۍ؟ ہفتہٕ وار گوٚژھ نہٕ آسُن۔ ییٚتہِ گژھِ اورے ژھاے۔ مولوی صٲب، ژےٚ حض ووتُے ؤری یِنسٕے، 3 رٮ۪تھ یِنسٕے۔ اگر نہٕ مےٚ از بٹ صٲب حُکم کرِ ہے، مےٚ چھُ باسان، تۄہہِ تہِ اوس نہٕ مالا پالا۔ تۄہہِ چھُ شاید سورُے بوٗزمُت، تۄہہِ چھَنہٕ وۄنۍ مزید بوزنٕچ ضروٗرت۔ تۄہہِ چھُ شاید سورُے زیوٗنمُت، تۄہہِ چھَنہٕ وۄنۍ مزید زیننٕچ ضروٗرت۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، یوٚتتھ تامَتھ نہٕ أسۍ بار بار بوزن وٲلۍ بنو، یوٚتام نہٕ أسۍ بار بار رِپیٖٹ کرن وٲلۍ بنو، یوٚتام نہٕ أسۍ بار بار پننِس ایٖمانس جلا بخشن وٲلۍ بنو، توٚتام ہٮ۪کو نہٕ أسۍ پنُن ایٖمان محفوٗظ تہٕ ماموٗن تھٲیِتھ۔ فتنہٕ چھُ خطرناک۔ پتہٕ چھنہٕ آسان سانٮ۪ن گرن اندر چھِ آسان روافضن ہٕنٛز فکر دٲخل۔ یہِ موبایل چھُ بظٲہِر لۄکُٹ، مگر ییٚلہِ ییٚتہِ چھِ پوسٹ وٕچھان سرینگرٕکٮ۪ن جوانن ہٕنٛدۍ، ڈاوُن ٹاونٕکٮ۪ن جوانن ہٕنٛدۍ، تِمن چھُ بدل کٔمۍ تام فکرِ نال ووٚنمُت۔ تِمن چھُنہٕ امیر معاویہ سۭتۍ حُسنِ ظن کینٛہہ، تِمن چھُنہٕ عمرو ابن العاص رضی اللہ تعالیٰ عنہ سۭتۍ حُسنِ ظن کینٛہہ۔ کٔمۍ تام فکرِ چھُ نال ووٚنمُت۔ یِم چھِ عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالیٰ عنہاس تہِ واریاہ کمزور الفاظ پیش کران۔ یِمن چھِ عظمت صحابہ گٔمٕژ کم۔ سرینگرس اندر چھُ امہِ فکرِ ڈاوُن ٹاوُن تہٕ تُہُنٛد اوٚنٛد پوٚک واریاہس حدس تام متٲثر کوٚرمُت۔ اس لیے یہاں پہ بار بار سننے اور بیٹھنے اور سیکھنے کی ضرورت ہے۔ کیازِ سون ایمان چھُ، یُس أکِس صحابیس تنقید کرن وول آسہِ، سُہ چھُ فاعلم انہ زندیق۔ سُہ کیٛاہ چھُ؟ زندیق۔ مگر سرینگرس اندر چھِ کٔمۍ تام بدل فکرِ نال ووٚنمُت۔ اپارِ چھا یپارِ چھا کُس تام ٹیبلس برونٛہہ کنہِ تھاوان کتاب 5، 10۔ تُہۍ چھِو یوٗٹیوٗب پٮ۪ٹھ تٔمۍ سُنٛد ڈاوُن لوڈ کران، پتہٕ چھِو تُہۍ تٔمۍ سُنٛد لیکچر بوزان۔ تۄہہِ چھِ گژھان عظمت صحابہس منٛز کمی۔ تُہۍ چھِو نہٕ پانہٕ درسس منٛز بیٚہنہٕ خٲطرٕ تیار۔ نہ، یہِ کردار چھُنہٕ زامہٕ قطرٕ خٲطرٕ زیبا تہٕ شایع۔ آپ کو بہت حساس اور بیدار رہنے کی ضرورت ہے۔ ترٛیٚیِم چیٖز، وَأَدَّيْتُ زَكَاةَ مَالِي، بہٕ دِمہٕ پننِس مالس زکوٰۃ۔ کٔژ چیٖز گٔے؟ ترٛےٚ چیٖز، یاد تھٲیِو سورُے۔ بیٚیہِ، وَصُمْتُ شَهْرَ رَمَضَانَ، ماہِ رمضانس اندر پیٚیہِ نُقصان، ماہِ رمضانس اندر بہانہٕ رٹنہٕ، مےٚ چھِ ایسیڈٹی گژھان، مےٚ چھُ میادٕ ژۄکان، مےٚ چھِ فلٲنۍ تکلیف تہٕ فستٲنۍ تکلیف۔ وَصُمْتُ شَهْرَ رَمَضَانَ، برابر روزٕ ماہِ رمضانس روزدار، رۄبا سٲنۍ روزدٲری کر قبوٗل، رۄبا سٲنۍ سحری کر قبوٗل، رۄبا سٲنۍ افطاری کر قبوٗل، رۄبا سون قیام اللیل کر قبوٗل۔ آمین یا رب العالمین۔ وَقُمْتُهُ، ماہِ رمضانس بہٕ روزٕ تھاونہٕ کینٛہہ، برابر کر قیام یا رسول اللہ صلی اللہ علیہ وسلم۔ الم تر پٮ۪ٹھ پتہٕ تراویح پرنہٕ 1447 ہجری منٛز۔ کینٛہہ باز بوزن پارٕ ڈۄڈ پارٕ۔ بوزوا؟ بوزوا؟ انشاءاللہ۔ وقم، بیٚیہِ آس ماہِ رمضانس منٛز کران قیام۔ کیٛاہ آس کران؟ سُہ قیام نہٕ یُس تُہۍ از وٕچھان چھِو عام۔ حافظ سُنٛد چھُ تران فکرِ صرف الحمدللہ تہٕ ولا الضالین۔ نہ چھُ رکوع برابر، نہ چھُ سجدٕ برابر، نہ چھُ تعدیل ارکان۔ تِمن سارنٕے عزیزن تہٕ شفیقن چھِ میٲنۍ گُزٲرِش، یِم ؤری کِس ؤریَس اہل الحدیث مسجد منٛز چھِ نماز پران، از چھِ نفس پرستی غٲلب گٔمٕژ، از چھِ گژھان حنفی مسجد منٛز کم ٹایم ٲٹھ پرنہٕ خٲطرٕ۔ یہِ گٔے نفس پرستی، یہِ گٔے نہٕ دیٖن دٲری، یہِ گٔے نہٕ دیٖن دٲری۔ یہِ صحابی چھُ ونان، وصمت شهر رمضان وقمته، برابر تھاو ماہ رمضانس روزٕ، بیٚیہِ کر برابر قیام یا رسول اللہ صلی اللہ علیہ وسلم۔ مختلف طرقو چھُ یہِ حدیث۔ ییٚمہِ طرقہٕ مےٚ چھُ اوٚنمُت، تُہۍ تھٲیزیو یاد۔ اَمہِ پتہٕ چھُ وَنان، فممن انا، مےٚ ؤنۍتو، اگر بہٕ اَتھ کردارس پٮ۪ٹھ روٗدُس برابر، بہٕ کَمن سۭتۍ آسہٕ پگاہ یا رسول اللہ صلی اللہ علیہ؟ راوی کرن بیان، شارحین کرن بیان، دپان، اوٚتام اوس نہٕ حج گوٚمُت فرض، حج اوس نہٕ گوٚمُت فرض۔ أمۍ کیٛاہ ووٚن؟ اکھ ووٚنُن شہادتین، اکھ دِمہٕ بہٕ دۄن چیٖزن ہٕنٛز گوٲہی، بیٚیہِ پرٕ بہٕ پانٛژھ وقت نماز، بیٚیہِ دِمہٕ بہٕ پننِس مالس برابر زکوٰۃ، بیٚیہِ تھاوٕ بہٕ ماہِ رمضان چہِ روزٕ، بیٚیہِ کرٕ بہٕ قیام اللیل۔ وۄنۍ چھُ میون عرض، فممن انا، مےٚ ؤنۍتو، بہٕ کَمن سۭتۍ آسہٕ پگاہ یا رسول اللہ صلی اللہ علیہ؟ قال النبي صلى الله عليه وسلم، من مات على هذا، یُس اتھ کردارس پٮ۪ٹھ مرِ، پروردگارا، اسہِ تھٲیزِ ہمیشہ اتھ کردارس پٮ۪ٹھ۔ فرماس، من مات على هذا، یُس نمازِ گُزار مرِ، یُس موحد مرِ، یُس رسالتٕچ گوٲہی دِنس پٮ۪ٹھ مرِ، یُس ماہِ رمضان چہِ روزٕ تھاوان تھاوان مرِ، یُس مالس زکوٰۃ دِنہٕ وول مرِ، من مات على هذا كان مع النبيين والصديقين والشهداء۔ پگاہ تُلٮ۪س ترٛٮ۪ن عظیٖم جمٲژن سۭتۍ پروردگار۔ کمن سۭتۍ؟ كان مع النبيين والصديقين والشهداء۔ اکھ تُلٮ۪س انبیاء کرام صلوات اللہ تعالی علیہم، بیٚیہِ تُلٮ۪س صدیقینن سۭتۍ، بیٚیہِ تُلٮ۪س شہداہن سۭتۍ۔ یہِ کوٗتاہ خۄش گوٚو۔ أمۍ ییٚلہِ یہِ نُسخہٕ بوٗز، یہِ گوٚو سٮ۪ٹھاہ، یہِ ہیوٚتُن نیرُن۔ ییٚلہِ یہِ جوان ہیوٚتُن نیرُن، فرمووُکھ، ردوا علی الغلام۔ جوان أنِہُن واپس۔ جوان أنِہُن۔ أمِس چھُ بیٚیہِ وَنُن نُسخہٕ۔ أمِس چھِ بیٚیہِ دِنۍ تعلیٖم۔ أمِس چھِ بیٚیہِ تارٕنۍ کَتھ فِکرِ۔ گوٚبرا، توحید تہِ چھُے برابر، رسالتس پٮ۪ٹھ تہِ چھُے ایمان، نماز تہِ چھے برابر، زکوٰۃ تہِ چھُے برابر، روزدٲری تہِ چھے برابر، قیام اللیل تہِ چھُے برابر۔ مگر اگر یِم سٲری چیٖز آسہِ، مگر اکھ گۄناہ گژھِ نہٕ سۭتۍ آسُن، ما لم یعق والدیہ۔ اگر یِم سٲری چیٖز آسہِ، مگر ییٚلہِ نہٕ مٲلِس ماجہِ ہُنٛد نافرمان آسٮ۪کھ، اگر مٲلِس ماجہِ ہُنٛد نافرمان آسٮ۪کھ، یِم ژور چیٖز ژےٚ فٲیدٕ دِیی نہٕ۔ یہِ چھُ مےٚ جوان وٕنہِ۔ ما لم یعق والدیہ۔ یُتھ نہٕ 4 رٮ۪تھ آسہِ ووتمُت مٲلِس ماجہِ سۭتۍ کَتھٕے کَرنَس۔ یُتھ نہٕ مول موج آسہِ اولڈ ایج ہاوسَس اندر سوٗزمُت۔ یُتھ نہٕ مٲلۍ سُنٛد دوا پھوٚل آسہِ گۄبان۔ یُتھ نہٕ ماجہِ ہُنٛد دوا پِل آسہِ گۄبان۔ یُتھ نہٕ مٲلِس آسہِ کھٮ۪نٛگے تُلان تہٕ کھٮ۪نٛگے ترٛاوان۔ یُتھ نہٕ ماجہِ آسہِ بُتھ کھٮ۪وان۔ تہٕ مٲلِس ماجہِ ہُنٛد آسٮ۪کھ نافرمان۔ ٲسۍ تنی توحیٖد، ٲسۍ تنی رسالتٕچ توحیٖد، ٲسۍ تنی نماز، ٲسۍ تنی مال زکوٰۃ، ٲسۍ تنی روزدٲری بیٚیہِ قیام اللیل۔ مگر اکھ گۄناہ گژھِ نہٕ آسُن کینٛہہ۔ سُہ کیٛاہ گوٚو؟ ما لم یعق والدیہ۔ گوٚبرا، یِمن سارنٕے اعمالن، یِمن عقیدس، عباداتن، اعمالن، قیام اللیلس چھے تیٚلہِ شوٗب، ییٚلہِ مول موج آسی رٲضۍ۔ اگر مول موج اوسُے ناراض، تیٚلہِ چھُے ناراض پروردگار۔ کیٛازِ سنن نسائی، سنن نسائی کہِ حوالہٕ، مسند احمد کہِ حوالہٕ، عبداللہ بن عمر رضی اللہ عنہما، راوی حدیث، ثلاثة لا ينظر الله إليهم يوم القيامة۔ ترٛےٚ شخص چھِ تِم بدقسمت، یِمن کُن نہٕ قیامت دۄہ وٕچھی پروردگار۔ رۄبا، یتھ جماعتس نجات، رۄبا، سانٮ۪ن اولادن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ رۄبا، اسہِ کٔرۍ زِ پننِس رحمتس اندر جاے، اسہِ کٔرۍ زِ پننِس کرمس اندر جاے، اسہِ کٔرۍ زِ پننِس سایس اندر جاے۔ ثلاثة لا ينظر الله إليهم يوم القيامة۔ ترٛےٚ بدقسمت چھِ تِم، یِمن کُن نہٕ قیامت دۄہ وٕچھی پروردگار۔ پروردگار وٕچھِ نہٕ تِمن ترٛٮ۪ن بدقسمتن کُن۔ تِم کٕم گٔے؟ العاق الوالدین۔ گۄڈٕنیُک گوٚو مٲلِس ماجہِ ہُنٛد نافرمان۔ أمِس کُن وٕچھِ نہٕ ذاتِ پاکہِ حضرت اللہ۔ اتھ چھُ ترٛیش تھاوُن، اتھ چھِ کلس پٮ۪ٹھ نیُن، اتھ چھُ گۄڈے ہیوٚر تھاوُن یوٚتام، اتھ چھُکھ سلفی ونان پننِس پانس۔ از چھُ واریاہن سلفی لڑکن متعلق شکایت یِوان۔ یہِ حض چھُ چون وعظ آسان بوزان برونٛٹھمِس صفس، مگر دپُس مٲلِس ماجہِ کٔژِ لٹہِ چھُ جواب دیُتمُت؟ مارپیٖٹ کوٚرمُت؟ یہِ حض چھُ عالمن سۭتۍ پکان، بٹ صٲبُن درس بوزان، کِندی صٲبُن وعظ بوزان، یعقوب صٲبُن وعظ بوزان، میون تہِ ما آسہِ بوزان مزٕ، مگر أمِس پرٛژھکھ۔ دَپٮ۪س، مٲلِس ماجہِ سۭتۍ کوٗتاہ کال ووتُے کتھ کرنسٕے؟ دَپُس، دروازٕ کوٗتاہ کال ووتُے مٲلِس ماجہِ ہٕنٛدِس کمرس ترٛاونسٕے؟ ژےٚ چھُے شک شاید یہِ ٹیگ لاگنہٕ سۭتۍ چھُس بہٕ کامیاب۔ ثلاثة لا ينظر الله إليهم يوم القيامة۔ ترٛےٚ بدقسمت تِم، یِمن کُن نہٕ قیامت دۄہ وٕچھی ذاتِ پاکہِ حضرت اللہ۔ گۄڈٕنیُک، العاق الوالدین۔ مٲلِس ماجہِ ہُنٛد نافرمان۔ نمبر 1۔ نمبر 2، ومدمن الخمر والمنان۔ دوٚیِم گوٚو یُس ہمیشہِ شراب چٮ۪وان۔ ییٚمۍ کٔشیٖر کٔرمٕژ از پریشان۔ اَسہِ ترٛوو جوٚم تہِ پتھ۔ ییٚلہِ سروے رپورٹ چھِ پران، تَتہِ چھِ کٔشیٖرِ ہٕنٛز پیروارِ ترٛٲومُت پتھ کُس حض؟ جوٚم۔ کتھ منٛز؟ ڈرگس منٛز۔ کتھ منٛز؟ شرابس منٛز۔ کتھ منٛز؟ ڈرگ ایڈکٹ چھِ تیٖتیٛاہ سٲنۍ بچہِ تہٕ بچی۔ ییٚمہِ سفر پٮ۪ٹھ بہٕ آس، یِم اتھ سفرس منٛز مسافر چھِ، تِمن أنِن پننِس اہل و عیالس منٛز۔ میانیو عزیزو، منٛزٕ اوس مےٚ تہِ مُلاقات آسان۔ مُلاقات وِزِ ٲسۍ تتہِ واریاہ آسان۔ تِمن ییٚلہِ مےٚ کُن ٲس نظر پٮ۪وان، یِتھ پٲٹھۍ آسمان چھِ بٲرِش وسان، یِتھے پٲٹھۍ ٲسۍ تِم ودان۔ مُلاقات ٲس۔ پتہٕ ٲسۍ تِم بعضے مےٚ نزدیٖک یِوان۔ مولوی صٲب، سون نیٚچوٗ تہِ چھُ اَتہِ۔ یہِ تھاونووُے اَسہِ زورٕ بنٛد۔ مےٚ کُن تھٲیزیو خیال۔ یہِ تھاونوو اَسہِ۔ کیٛازِ حض؟ أمۍ کوٚر میون ATM تہِ غلط استعمال۔ أمۍ نیوٗ بیٚنہِ مہر تہِ ژوٗرِ۔ أمۍ نیوٗ ماجہِ سۄن تہِ ژوٗرِ۔ أمۍ تھٲے نہٕ أسۍ نٮ۪بر نیرُن لایق۔ پتہٕ کٔر مےٚ ایڈمنسٹریشنس زارٕ پار، ییٚمِس میٲنِس گوٚبرس دیٖتو کینٛژس ٹایمس سزا، یہِ تھٲیتون أنٛدرٕ کنہِ۔ مولوی صٲب، وۄنۍ پیٚیہِ ژےٚ کُن نظر۔ سُہ چھُے فلٲنۍ پارکہِ اندر، تٔمِس کٔرۍ زِ تتہِ تربیت، تٔمِس کٔرۍ زِ تتہِ۔ جب میں ان کی طرف دیکھتا تھا، تِمن چھُ سماجس منٛز سٮ۪ٹھاہ قد بوٚڑ، تِم چھِ سماجس منٛز ایکسپٹیبل، تِم چھِ سماجس منٛز ایپریشیبل، تِمن چھِ سماجس منٛز سلام، تِمن چھِ سماجس منٛز واریاہ قد و قامت، مگر نیٚچی تہٕ کورِ گژھِ تیٚلہِ خجل، پریشان۔ فرمووُکھ، یُس شراب چٮ۪وان چٮ۪وان آسہِ پنٕنۍ راتھ تہٕ دۄہ گُزاران، پتہٕ یِیَس أتھۍ پٮ۪ٹھ موت، سُہ تھٲیزیو یاد، لا ينظر الله إليهم يوم القيامة۔ أمِس بدقسمتس کُن تہِ وٕچھِ نہٕ قیامت دۄہ ذاتِ پاک حضرت اللہ۔ گوٚبرۍ میٲنۍ گژھن الگ یہِ حدیث بوزنہٕ پتہٕ۔ سنن ابن ماجہ، کتاب الاشربہ، ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی۔ اگرچہ سندِ منٛز اکھ راوی چھُ ضعیف، مگر شیخ البانی ونان یِم امِکۍ شواہد چھِ، زبیر بن زائی ونان یِم امِکۍ شواہد چھِ، تِمو شواہدو کِنۍ چھُ یہِ حدیث حسن درجس تام واتان۔ کوٚت تام واتان؟ حسن درجس تام۔ راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمووُکھ، مدمن الخمر كعابد وثن۔ یُس شرابُک عٲدی آسہِ، یُس شرابس پٮ۪ٹھٕے دۄہ راتھ آسہِ گُزاران، تۄہہِ چھو پتہ، یہِ کیُتھ چھُ یِوان لیکھنہٕ رب العالمین سٕنٛدِس دربارس اندر؟ ییٚمِس شرابُک زیادٕ نشہٕ آسہِ، یُس نہٕ امہِ بغٲر زندٕ آسہِ روزان، مےٚ کُن تھٲیزیو تُہۍ سٲری گوٚبرۍ میٲنۍ خیال۔ مدمن الخمر كعابد وثن، یُتھ گۄناہ چھُ یِوان لیکھنہٕ بُت پرستس، یُتھُے گۄناہ گار چھُ شراب چٮ۪وان۔ الرٹ گژھن میٲنۍ گوٚبرۍ۔ یُتھ صنم پرست چھُ اللہ تعالیٰ ہس نِش گۄناہ گار، یُتھُے گۄناہ گار چھُ یُس نہٕ شراب چٮ۪نہٕ نِش توبہٕ، یُس ہمیشہ آسہِ شراب۔ یِم چھِ ترٛےٚ بدقسمت۔ یہِ چھُس بہٕ حدیث کران تھوڑا ایکسپلین۔ فرمووُکھ ترٛیٚیِم، والمنان۔ ترٛیٚیِم گوٚو سُہ، ییٚمِس کُن نہٕ قیامت دۄہ وٕچھی پروردگار، سُہ گوٚو احسان جتلاون وول۔ اکھ گوٚو احسان فراموش، سُہ تہِ چھُ بوٚڑ گۄناہ۔ بیٛاکھ گوٚو احسان جتلاون وول۔ حلقہ زامہٕ کٔدلن چھُ کٔمِس تام بٮ۪مارس، کٔمِس تام غریٖب کورِ 2001 منٛز کوٚرمُت مدد۔ از تہِ ییٚلہِ یہِ ذِمہٕ دارن برونٛٹھ کِنۍ چھُ نیرُن، أمِس چھِ بِچارِ یا أمِس چھُ بِچارس پنُن کلہٕ پٮ۪وان جُکاوُن۔ اگر نہٕ یہِ ذِمہٕ دارن سلام کرِ، تِم دِنس منٛز وتہِ پام، دپٮ۪س، "کوٗر چھے اسے نکھٕ۔" تَمہِ ساتہٕ اوسُکھ بٮ۪مار، اسے چھِ ییٚتہِ چندٕ جمع۔ والمنان، احسان جتلاوُن۔ يا أيها الذين آمنوا لا تبطلوا صدقاتكم بالمن والأذى۔ سورہ بقرہ۔ اے صدقہٕ دِنہٕ والیو، اے خیرات دِنہٕ والیو، ییٚتہِ نہٕ پنٕنۍ صدقہٕ خیرات ٲسِو ضایع کران احسان جتلاونہٕ سۭتۍ، بیٚیہِ تکلیف واتناونہٕ سۭتۍ۔ تکلیف کیٛاہ گوٚو؟ تکلیف گوٚو یِہوٚے، ییٚمِس 2020 منٛز چھُ مدد کوٚرمُت، اگر از تہِ برونٛٹھ کِنۍ چھُ نیران، تٔمِس چھِ تھر وۄتھان، اگر نہٕ سلام کرِ، دپہِ، خبر یہِ ما کرٮ۪م خجل تہٕ ذلیل تہٕ رسوا۔ مگر تتہِ کیٛاہ گوٚو؟ سبعة يظلهم الله في ظله يوم لا ظل إلا ظله۔ متفق علیہ، حدیث مبارک۔ ستہِ قسمٕکۍ انسان چھِ تِم، یِمن تَمہِ دۄہ پننِس سایس اندر دی رب جاے، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ تِمن ستن اندر چھُ ورجل تصدق بصدقة فأخفاها۔ ییٚمۍ صدقہٕ خیرات کوٚر، مگر کوٚرُن سرًا پوشیدن، حتى لا تعلم شماله ما تنفق يمينه۔ یوٗت خفیہ کوٚرُن پنُن خیرات صدقہٕ پیش، پنُن فیض تہٕ سخاوت پیش۔ کھوورِس اتھس چھنہٕ پتہٕے دٔچھِنۍ اتھن کیٛاہ خرچو۔ کھوورِس اتھس چھنہٕ پتہ کینٛہہ دٔچھِنۍ اتھن کیٛاہ۔ بعضے تھووُن نہٕ خاندارنہِ تہِ پتہ، اولادن تہِ پتہ۔ ہمسایگی منٛز اوس غریٖب، ہمسایگی منٛز اوس یتیٖم، ہمسایگی منٛز اوس کمزور تہٕ نوتوان۔ أمِس کوٚرُن 32 دۄہن سحری ہُنٛد انتظام، أمِس کوٚرُن 30 دۄہن افطارُک انتظام، مگر خاندارنہِ تھووُن نہٕ پتہ، نیٚچوٮ۪ن تہِ تھووُن نہٕ پتہ۔ خفیہ کوٚرُن أمِس مدد۔ مسلمانو، ییٚلہِ حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛز شہادت سپٕز، ییٚمہِ ساتہٕ رٮ۪تھ کھنٛڈ گُزریو، زٕ رٮ۪تھ گُزرے، ترٛےٚ رٮ۪تھ گُزرے، مدیٖنس اندر ووٚتھ شور، شور تُلن وٲلۍ ٲسۍ غریٖب۔ کم ٲسۍ؟ لاچار، غریٖب، بے بس۔ تتھ کوٚر تجزیہ نگارو تجزیہ۔ دوٚپُکھ، یِم غریٖب کیازِ گٔے؟ حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛدِ موتہٕ پتہٕ، شہادت پتہٕ شور تُلان۔ دراصل چھُ اوسمُت خفیہ یِمن دروازن تام واتناوان رسد حضرت حسین رضی اللہ تعالیٰ۔ یہِ چھَنہٕ کٲنٛسے پتہ اوسمُت، یِمن مدیٖنہٕ کٮ۪ن غریٖبن چھُ اوسمُت پوشیدٕ طور، سری طور رسد واتناوان یِہنٛدٮ۪ن دروازن تام حضرت حسین رضی اللہ تعالیٰ عنہ۔ آز چھِ اصل ونان، نیکی کر، فیس بک پہ ڈال۔ نیکی کر، فیس بک پہ۔ والمنان، یِم گٔے ترٛےٚ گوٚبرۍ میٲنۍ۔ امہِ پتہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚمِس پنُن مول تہٕ موج آسہِ ناراض، سُہ تھٲیِو مسلم شریفُک حدیث یاد۔ رغم انفہ ثم رغم انفہ ثم رغم انفہ۔ ناک گژھنس خاک آلوٗد، نس گژھنس خاک آلوٗد ترٛیٚیہِ لٹہِ۔ یہِ چھُ تنبیہ کران محمد رسول اللہ صلی اللہ۔ یہِ چھُ رب العالمین سٕنٛدِ رحمت نِش محروم، یہِ چھُ کامیٲبی نِش محروم۔ گوٚبرۍ مےٚ تھٲیزیو یاد کُس؟ رغم انفہ ثم رغم انفہ ثم رغم انفہ۔ ترٛیٚیہِ لٹہِ چھِس ونان، نس گژھِ خاک آلوٗد، نس گژھِ خاک آلوٗد، نس گژھِ خاک آلوٗد۔ قیل من یا رسول اللہ؟ عرض آو کرنہٕ، کُس حظ؟ عرض آو کرنہٕ، کُس حظ؟ ییٚمِس تُہۍ ترٛیٚیہِ لٹہِ چھِو ونان، نس گژھنس خاک آلوٗد۔ فرموو، قال من ادرک والدیہ عند الکبر احدہما او کلاہما۔ ییٚمۍ پننہِ زندگی اندر مول یا موج یا دۄشوے وٕچھِن بُجرس تام واتان۔ یا وٕچھُن مول واتان، یا وٕچھُن موج واتان، یا وٕچھُن دۄشوے بُجرس واتان۔ ثم لم يدخل الجنة، امہِ پتہٕ دوٚپُس نہٕ جنتُک دروازٕ مُژراوُن، امہِ پتہٕ دوٚپُس نہٕ جنت حٲصِل کرُن، أمِس لٔگِن دب، یہِ گٔژھِن پنٕنۍ نس لبن خاک آلوٗد۔ میانیو عزیزو، یۄس مےٚ آیت پٔر، وقت چھُ کم، یہِ چھُ واریاہ زیوٗٹھ خطبہٕ، بلکہِ گوٚژھ رٮ۪تس کھنٛڈس یِہوٚے موضوع آز بناوُن، کیازِ آز چھِ واریاہ شکایت یِوان، دپان اولاد چھِ مٲلِس ماجہِ قدردان۔ واریاہ ماجہِ چھِ ژور ژور اولاد آسنہٕ باوجوٗد وتہِ پٮ۪ٹھ اتھٕ داران۔ واریاہ مٲلۍ چھِ گاڑِ وٲلِس رُکاوان۔ تٔمۍ سٕنٛدِس رویس کُن نظر ترٛاونہٕ پتہٕ چھِ کرٛیٚہنہٕ ماز چھلنی گژھان۔ اما یُتھ ہیوٗ بُزرگ کیازِ چھُ گاڑِ وٲلِس اتھٕ دِوان، مےٚ دِتھ کینٛژھا؟ پتہٕ ییٚلہِ بوزان، دپان، مےٚ حظ چھُ ڈاکٹر تہِ نیٚچوٗ، مےٚ حظ چھُ افسر تہِ نیٚچوٗ، مگر گرِ ژھُنۍنس کٔرِتھ مولوی صٲب۔ کٔشیٖرِ اندر پیوٚو یہِ تہِ وٕچھُن سوشل میڈیا ذٔریعہٕ، اولادن کٔر کھۄرٕ منٛز چپٕنۍ، أمۍ لوے اَمے چپنہِ سۭتۍ مٲلِس تہِ تہٕ ژےٚ ما خیال، اگر مول موج مٕڑٕ آسہِ، تٔمِس تگہِ نہٕ ژٕ افسر ٲسِتھ، ژٕ بزنس مین ٲسِتھ، ژٕ ٹریٖٹ کرُن صحیح، پتہٕ چھُے ژےٚ اجازت؟ ژےٚ چھُے خیال پننہِ جایہِ، بہٕ چھُس افسر، مےٚ چھُ پوٚرمُت، یہِ چھُ مول موج ظٲہرن کیٛاہ؟ ان پڑھ۔ أمِس چھُنہٕ مےٚ سۭتۍ تگان پنُن کردار صحیح سان پیش کرُن۔ پتہٕ چھِ أسۍ ونان، شاید یہِ چھُ بُجرس منٛز، نعوذ باللہ، بس کینٛہہ منٹ نِمہٕ بہٕ، تَمہِ پتہٕ کرٕ بہٕ اختتام۔ یہِ چھُ بُجرس منٛز ڈوٚلمُت، نعوذ باللہ۔ بُجرس منٛز ڈوٚلمُت، نعوذ باللہ۔ بٹ صٲبس چھُکھ ونان، دعا کر، وُنی کِندی صٲب دپہِ حظ دعا کر۔ مشتاق احمد پیری آو، دپان چھِ حظ دعا کر۔ ژٕ کوٗتاہ بدقسمت چھُکھ، ژےٚ چھُے مستجاب الدعوات گرِ۔ مشتاق احمد پیری، بٹ صٲبنِس دعاہس، الکندی صٲبنِس دعاہس، ڈاکٹر صٲبنِس دعاہس، مفتی صٲبنِس دعاہس چھنہٕ گارنٹی کینٛہہ یہِ گژھِ قبوٗل۔ مگر ترٛٮ۪ن دۄہن چھُ گارنٹی دِوان محمد رسول اللہ۔ کٔژن دۄہن؟ ثلاثة دعوات لا ترد۔ رۄب چھُ رد کر، بہٕ چھُس بار بار ونان پننٮ۪ن کورٮ۪ن، تۄہہِ کتھ چھُو مےٚ ونُن پٮ۪وان؟ کل چھَنہٕ آز ماجہِ پننہِ ڈیکس پھش دِوان، کھۄرن پھش دِوان، شانن پھش دِوان۔ دوٚپُس، بہٕ ناے لوٚگُس بالہٕ بچھِ موجہِ، تُلکھ نہٕ میانہِ خٲطرٕ اتھٕ تھوٚد۔ مٲلِس آسٮ۪کھ ونان، ابا، مےٚ چھُنہٕ کارٕبارس سیٚزر، تُلکھ نہٕ میانہِ خٲطرٕ اتھٕ تھوٚد۔ ییٚلہِ مول موج تُلہِ اولاد سٕنٛدِس حقس اندر اتھٕ تھوٚد تہٕ دعا کرِ، بشارت بوزناون وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ مٲلِس ماجہِ ہُنٛد دعا چھُنہٕ پروردگار اولاد سٕنٛدِس حقس منٛز رد کران۔ مگر گوٚبرۍ تھٲیِن یاد، اتہِ چھُ ہٲیِتھ، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ۔ أسۍ کرو وصیت أمِس انسانس، أسۍ ہا مٲلِس ماجہِ متعلق روٗز بیٚیہِ حُسنِ سلوک کرن وول۔ یتھ نہٕ کھٮ۪ن، یتھ نہٕ اوٚف، یتھ نہٕ تیزر، یتھ نہٕ جڑت، یتھ نہٕ زیادتی۔ حُسنِ سلوک۔ کوٗتاہ حُسنِ سلوک؟ تتہِ چھُ علماء دپان، تتھ لبہِ گژھِ نہٕ بِہُن کینٛہہ یتھ مول موج آسہِ۔ مٲلِس ماجہِ گژھِ ہمیشہِ کرٕنۍ کوٗشش برونٛہہ کنہِ بیٚہنٕچ۔ علماہن پرٛژھُن کیازِ؟ دوٚپُن، خبر بُجرس منٛز ما پیٚیہِ أمِس کُنہِ چیٖزٕچ ضروٗرت۔ اگر أمِس دٔچھُن کُن کھووُر پیٚیہِ گردن پھِرٕنۍ، اگر أمِس تکلیف ووتُے گردن پھِرنہٕ سۭتۍ، اللہ تعالیٰ گوٚژھُے نہٕ عملن کرُن لوٚڑ۔ لہذا ٲسۍ بیٚہوان مٲلِس ماجہِ برونٛہہ کنہِ۔ ییٚلہِ تٔمِس بُجرس منٛز کُنہِ چیٖزٕچ ضروٗرت آسہِ، تٔمِس گژھِ نہٕ نہ دٔچھِنۍ پیٚنۍ گردن پھِرٕنۍ، نہ کھووُر پیٚنۍ گردن۔ او، از چھُ نیٚچُو تہٕ کوٗر آسان موبایلس پٮ۪ٹھ، مول چھُ ترسان آسان، مےٚ سۭتۍ کرِ نہٕ کانٛہہ کتھ۔ کوئی بات کرنے کے لیے تیار۔ اما ژٕ چھُکھ بُڈٕ، روز ژٕ پننٮ۪ن حالن سۭتۍ، اسہِ دِ پننٮ۪ن حالن منٛز پنٕنۍ جوٲنی صرف۔ وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَىٰ وَهْنٍ وَفِصَالُهُ فِي عَامَيْنِ۔ خاص کر تھٲیزِ یہِ موج یاد، ییٚمۍ چانہِ خٲطرٕ چھِ تکلیفس پٮ۪ٹھ تکلیف کوٚرمُت۔ أمِس چھِ ژورِ ریٚتۍ ووٚنمُت مِسہِ، اولادس چھُ خطرٕ، ژےٚ چھُے یٔڈ ہیوٚر کُن کٔرِتھ شۄنٛگُن۔ یہِ موج چھِ چانہِ خٲطرٕ شٮ۪ن رٮ۪تن یٔڈ ہیوٚر کُن کٔرِتھ شۄنٛگمٕژ۔ ییٚلہِ باتھ روٗم ٲس نیران، احتیاط کران کران ٲس باتھ روٗم نیران۔ دپان ٲس، اولادس گوٚژھ نہٕ تکلیف واتُن۔ أمۍ چھُ کھیوٚمُت تہِ یٔڈ ہیوٚر کُن کٔرِتھ، چوٚمُت تہِ یٔڈ ہیوٚر کُن کٔرِتھ۔ اللہ اکبر۔ پتہٕ ییٚلہِ ژٕ زایہس، بنیوہس بالغ، پتہٕ ییٚلہِ ژٕ أمۍ سٕے روب کرکھ، اللہ اکبر، اللہ اکبر۔ کتھ لگن چانہِ روزٕ تہٕ میانہِ روزٕ؟ کتھ لگہِ چون شب کرُن تہٕ میون شب کرُن؟ کتھ لگہِ چون تہٕ میون ریش تھاوُن؟ ییٚلہِ ژٕ أمِس شٮ۪ن رٮ۪تن ماجہِ ہیوٚر کُن شۄنٛگن واجنہِ بالغ گژھنہٕ پتہٕ روبے تُلکھ تہٕ روبے۔ رۄب چھُ فرمان، حملته أمه وهنا على وهن وفصاله في عامين۔ امہِ پتہٕ چھِ مےٚ ییٚتہِ چھَنس دۄد چاوناونٕچ جاے۔ کٔژَن ؤرین دیُتمُت دۄد؟ کٔشیٖرِ ہُنٛد مُسلمان چھُنہٕ دۄن ؤرین چٮ۪وان بچہِ، ییٚتہِ چھِ ڈاین ؤرین تہِ چٮ۪وان۔ پتہٕ چھِ پٮ۪وان مرژٕوانٛگن متھٕنۍ أمِس ماجہِ۔ دپان، یہِ چھُ وۄنۍ دنٛد أمِس آمٕتۍ، یہِ چھُنہٕ دۄد چٮ۪وان چٮ۪وان کیٛاہ کران؟ ژوٚپ ہٮ۪وان، مےٚ چھُ زُو نیران۔ پتہٕ چھِ پٮ۪وان أمِس مرژٕوانٛگن متھٕنۍ، یہِ گوٚژھ نہٕ وۄنۍ دۄد چیوٚن ماجہِ ہُنٛد۔ اللہ تعالیٰ کیٛاہ چھُ فرمان؟ وَفِصَالُهُ فِي عَامَيْنِ أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ إِلَيَّ الْمَصِيرُ۔ وۄنۍ بٔنۍ زِ أمۍ سُنٛد شُکُر گُزار، بیٚیہِ بٔنۍ زِ میون شُکُر گُزار۔ گوٚبرا، نیران نیران تھاو یاد۔ رۄب چھُ وَنان، بٔنۍ زِ میون شُکُر گُزار، بیٚیہِ بٔنۍ زِ والدینن ہُنٛد شُکُر گُزار۔ اگر نہٕ بنیو، إِلَيَّ الْمَصِيرُ، واپس چھُ گژھُن در دربارِ حضرت اللہ۔ اللہ اکبر۔ میانیو عزیزو، میانیو شفیقو، یہِ روٗد موضوع اَڑلیُک، کُنہِ ساتہٕ آسہِ بیٚیہِ موقعہٕ، اَتھ موضوعس کرو تفصیٖل پیش۔ صدرِ جمعیتن تہِ اوٚن تشریٖف، رۄب کٔرِنۍ یِمن تہِ عمرِ برکت، تۄہہِ تہِ کٔرِنو عمرِ برکت۔ از چھُنہٕ تۄہہِ جمعیت خٲطرٕ کینٛہہ، از چھُو تۄہہِ پننہِ حلقہٕ خٲطرٕ یِم ونان، بٹ صٲب صدرِ محترم دپان، اسہِ ہسا چھِ مستوراتن ہُنٛد پورشن، تتہِ چھِ اسہِ فرش گوٚمُت سٮ۪ٹھاہ پرٛون۔ یہِ چھُ زامہٕ کٔدل۔ دَپان، ہتا چھِنہ 10 صف، 15 صف نفر، 15 وٲتۍ تھوٚد، اکھ اکھ صف رَٹن مَکہِ۔ ییٚتہِ چھَنہٕ زیادٕ اپیل کرنٕچ ضروٗرت کینٛہہ۔ مےٚ چھُ تی یاد، ییٚمہِ دۄہ بہٕ ییٚتہِ اوسُس، خبر آز تہِ چھا تیُتھُے جوش۔ مےٚ چھَنہٕ تہِ پتہ کینٛہہ، مےٚ ووت واریاہ کال یِنسٕے۔ ییٚمہِ دۄہ بہٕ ییٚتہِ اوسُس، تَمہِ دۄہ ییٚلہِ بہٕ اوسُس اپیل کران، تہٕ ییٚتہِ ٲسۍ گژھان ہتہٕ بٔدۍ اِنسان کھڑا۔ آز چھَنہٕ مےٚ پتہ، آز ما گٔے جوشس منٛز کمی، جذبس منٛز کمی۔ 10، 15 نفر وۄتھن تھوٚد اَمہِ خٲطرٕ، یِم دَپن، بٹ صٲب، ژےٚ کتھ حض چھُے سارنٕے وَنُن؟ أسۍ حض چھِ انشاءاللہ یہِ فرش دِنہٕ خٲطرٕ تیار۔ رب العالمین کٔرِن تُہنٛدِس مالس تہِ برکت، تُہنٛدِس تجارتس تہِ برکت۔ رب العالمین کٔرِن سارنٕے بیمارن شفا۔ اکھ بُزرگ موج چھِ 500 رۄپیہِ سوزان۔ اللہ تعالیٰ کٔرِن تٔمِس شفایہِ کاملہ، شفایہِ عاجلہ، تُہنٛدٮ۪ن بیمارن سان، سانٮ۪ن بیمارن سان۔ رب العالمین کٔرِنو ہم غم پریشٲنی دوٗر۔ رب العالمین کٔرِن یہِ اجتماع پننہِ دربار کامیاب۔ جمعیت اہل الحدیث جموں کشمیر تھٲیہُن تُہۍ انشاءاللہ پننِس زکاتس اندر، پننٮ۪ن صدقات و خیراتس منٛز بھرپوٗر یاد تھٲیہُن انشاءاللہ۔ صدر حلقہ چھُ سابقہ صدر جمعیت، لہذا یُہُس چھُ تۄہہِ زیادٕ حق بنان۔ جمعیتس گژھِ تُہُنٛد تعاوُن سرینگرس اندر سرفہرست آسُن انشاءاللہ العزیز۔ زکاتس اندر گژھِ انتہٲئی زیادٕ وسعت قلبی ہُنٛد اظہار آسُن۔ رب العالمین کٔرِنو خیر و برکتس اندر جاے۔ وآخر دعوانا الحمد۔